السلام علیکم۔ آز بناوو أسۍ ماز کُفتہٕ تہٕ بیٚیہِ ٲلوٕ سیُن، تہٕ یِمن کُفتن سۭتۍ رلاوو أسۍ ندٕرۍ تہِ، تہٕ یہِ چھُ واریاہ مزٕدار سیُن گژھان، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ اگرے پسنٛد آسان یِوان سٲنۍ یِم سِنۍ، تُہۍ ٲسۍزیو ونان اَسہِ ضروٗر۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ چھِ یَتھ پلیٹس منٛز یہِ اوٚڑ کِلوٗ علاوٕ یہِ مَژھ تھٲومٕژ۔ یہِ چھُ اَلہٕ پَلہٕ 600 گرام، تہٕ یہِ تھوٚو مےٚ صاف کٔرِتھ۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ وۄکھُل، تہٕ وۄکھلَس منٛز ترٛاوٕ بہٕ یہِ اَکھ اَکھ یہِ مَژھِ پھوٚل تہٕ دَگَن بہٕ یہِ۔ دَگُن چھُ یہِ صحیح پٲٹھۍ، کَرو أسۍ مِہیٖنہٕ، اَکہِ اَکہِ ترٛاوو یہِ تہٕ دِمہوس دَگ دَگ۔ تہٕ یِتھَے کٔنۍ دَگو أسۍ یہِ سٲرٕے مَژھ، أسۍ روزو دَگان۔ وٕچھِو حظ، یِتھ کٔنۍ أسۍ رِستَن خٲطرٕ چھِ مَژھ دَگان، یِتھَے کٔنۍ دَگو یہِ نیامہِ منٛزٕے أسۍ۔ یَتھ چھِ تھوڑا سا محنت لَگان، مگر پَتہٕ چھِ یِم اَسہِ کُفتہٕ بَنان واریاہ اَصٕل۔ مَژھ صحیح پٲٹھۍ دٔگِتھ کَڑہون أسۍ ییٚمہِ وۄکھلہٕ منٛز یہِ نٮ۪بَر تہٕ تھاوون پلیٹَس منٛز الگ کُن۔ تہٕ ییٚتھۍ وۄکھلَس منٛز ترٛاوہوکھ أسۍ یِم ندٕرۍ۔ مےٚ چھِ ندٕرۍ کُچہِ اَکھ زٕ تھٲمژٕ نِکرٲوِتھ، صاف کٔرِتھ۔ وٕچھِو حظ، یِم ترٛٲے مےٚ ییٚتھۍ منٛز تہٕ یِم تہِ دَگہوکھ أسۍ۔ یِم تہِ چھِ دَگٕنۍ صحیح۔ یِمن ندرٮ۪ن تہِ کرو أسۍ مِہیٖنہٕ۔ ندٕرۍ چھِ ییٚتٮ۪ن اوپشنل، تُہۍ ہیٚکِو یہِ اَمہِ بغٲر تہِ بنٲیِتھ۔ ییٚمہِ سۭتۍ چھُ اَتھ واریاہ برکت تہِ نیران تہٕ بیٚیہِ مَزٕ تہِ گژھان۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یہِ مَژھ اوٗرۍ تہٕ رلاوہون وۄنۍ یہِ مَژھ أسۍ یِمن ندرٮ۪ن سۭتۍ۔ وٕچھِو حظ، گژھِ صحیح پٲٹھۍ وۄنۍ رَلُن۔ أسۍ ہٮ۪کو ییٚتٮ۪ن یَتھ پھُکَر دِتھ نیوٗٹری تہِ رَلٲیِتھ، مگر نیوٗٹری ترٛاوٕ نہٕ بہٕ ییٚتٮ۪ن کینٛہہ، مےٚ ترٛٲے یَتھ ندٕرۍ۔ تہٕ تُہۍ وٕچھِو وٕنۍ کہِ یَتھ کۭژاہ برکت نیرِ۔ وٕچھِو حظ، مَژھ چھِ سٲنۍ دٔگِتھ تیار۔ تہٕ اَمہِ پَتہٕ اوٚن مےٚ یہِ ہِشوٗ بانہٕ تہٕ یہِ مَژھ کَڑہون أسۍ ییٚتھۍ منٛز۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ ٹھوٗل زٕ پھٕٹرٲوِتھ۔ گوٚو اَکھ، یہِ گوٚوُس دوٚیِم۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم کارن فلور زٕ چمچہٕ۔ یہِ چھُ ییٚتٮ۪ن اوپشنل یہِ کارن فلور۔ بیٚیہِ ترٛاوٕ بہٕ یہِ بٕڈٕ ٲلہٕ اَکھ یَتھ، یہِ بیول کٔڑِتھ۔ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن پاوڈر اَکھ چمچہٕ۔ بیٚیہِ یہِ بٲدیان پاوڈر اَکھ چمچہٕ۔ بیٚیہِ یہِ نُنہٕ چمچہٕ اَکھ۔ تہٕ یِم سٲری مسالہٕ ترٛٲیِتھ رلاوہون وۄنۍ یہِ اَصٕل پٲٹھۍ۔ یہِ چھُ اَصٕل پٲٹھۍ رلاوُن تاکہِ یِم سٲری مسالہٕ رلن یَتھ مَژھِ سۭتۍ۔ وٕچھِو حظ، رلٲوِتھ چھِ وۄنۍ سٲنۍ مَژھ تیار۔ وٕچھِو حظ، تہٕ أسۍ تھاوہون یہِ اوٚڑ گنٹہٕ یِتھَے کٔنۍ سایڈَس کُن تہٕ پَتہٕ بَناوو أسۍ اَتھ کُفتہٕ۔ اوٚڑ گنٹہٕ گٔژھِتھ چھُ وۄنۍ یہِ تیار، سیٹ گوٚمُت۔ یَتھ بانَس منٛز آب تہٕ اَتھٕ کَرَکھ بہٕ أدٕرۍ تہٕ لاگو أسۍ وۄنۍ کُفتہٕ بَناوٕنۍ۔ وٕچھ حظ، اَسہِ چھِ یِتھ کٔنۍ لۄکچہِ لۄکچہِ بالہٕ بَناونہِ تہٕ یِم کُفتہٕ بَنٲیِتھ تھاوٕ بہٕ یَتھ پلیٹَس منٛز یہِ اَکہِ اَکہِ۔ وٕچھِو حظ، وٕچھِو حظ، کۭتیٛاہ کُفتہٕ بَنے اَسہِ، ماشاء اللہ، زبردست۔ یَپٲرۍ نی مےٚ یَتھ پلیٹَس منٛز اوٚڑ کِلوٗ ٲلوٕ تہٕ یِم زُلہوکھ أسۍ گۄڈٕنٮ۪تھ، تِم تھاووکھ أسۍ زٕلِتھ تہٕ اَمہِ پَتہٕ کَرو أسۍ یِمَن پیٖس۔ وٕچھِو حظ، مےٚ کٔرۍ یِمَن أکِس ٲلوِ ژور کھانٛٹ۔ اَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛٮ۪نٛڈ یِم پھل تیٖل۔ تُہۍ ہیٚکِو ییٚتٮ۪ن رِفاین تیٖل تہِ استعمال کٔرِتھ۔ تہٕ ییٚتٮ۪ن ہاوو بہٕ تۄہہِ اَکھ ٹِپ۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ نُنہٕ چمچہٕ اوٚڑ۔ اَمہِ سۭتۍ چھُنہٕ پَتہٕ پوٚس کھسان کینٛہہ، اگر أسۍ گاڈ یا ماز تَلو یَتھ تیٖلَس منٛز۔ وٕچھِو حظ، اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ گرم تیٖلَس منٛز یِم کُفتہٕ اَکہِ اَکہِ تہٕ یِم کَرہوکھ أسۍ ہلکہٕ فرٛاے۔ وٕچھِو حظ، یِم کُفتہٕ أڑۍ ترٛٲوِتھ، یہِ چھِ اَسہِ دوٚیِم لِو، یہِ کَرو أسۍ اَمہِ پَتہٕ تیار۔ تہٕ یِمَن دِمو أسۍ پھیُر تہِ تہٕ کَرہوکھ أسۍ یِم ہلکہٕ فرٛاے۔ وٕچھِو حظ، تَلہٕ چھُ گیس تھوٚمُت مےٚ میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ یِم تیار گٔژھِتھ تھاووکھ أسۍ یِم یَتھ بانَس منٛز کٔڑِتھ تہٕ ترٛاوو أسۍ وۄنۍ یَتھ دوٚیِم لِو۔ یہِ دوٚیِم لِو تہِ تیار گٔژھِتھ تھاووکھ أسۍ یِم الگ کُن یَتھ بانَس منٛز تہٕ ییٚتھۍ تِلَس منٛز ترٛاوو أسۍ یِم ٲلوٕ تہٕ یِم تہِ تَلہوکھ أسۍ۔ ٲلوٕ تہِ تَلہوکھ أسۍ یوٚت کال یِم ہلکہٕ برٛاوُن گژھن۔ زیادٕ چھَنہٕ یِم زالنہِ کینٛہہ۔ ٲلوٕ تٔلِتھ کَڑَکھ بہٕ یِم یَتھ بانَس منٛز تہٕ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ زِرِ چمچہٕ اوٚڑ، بیٚیہِ یِم تیز پَتہٕ زٕ، بیٚیہِ یِم سَبٕز ٲلہٕ ترٛےٚ تہٕ یِم کَرہوکھ أسۍ ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے کینٛژَن سیکنڈَن تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ ییٚتہِ یِم گَنٛڈٕ زٕ نِکرٲوِتھ۔ گَنٛڈٕ چھِ مےٚ نیُک نیُک نِکرومُت تہٕ یِم تہِ کَرہوکھ أسۍ گۄڈٕنٮ۪تھ ہلکہٕ فرٛاے۔ تہٕ یِم تھوڑا سا لایٹ برٛاوُن گٔژھِتھ ترٛاوٕ بہٕ یَتھ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ مرژٕوانٛگن پاوڈر 2 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ لیٚدرِ چمچہٕ 1، بیٚیہِ ترٛاوٕ بہٕ یہِ ہوٚکھ شونٛٹھ پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ تہٕ بیٚیہِ یہِ بٲدیان پاوڈر 1 چمچہٕ۔ یِم سٲری مسالہٕ رلاوہوکھ أسۍ یَتھ گنٛڈَس سۭتۍ تہٕ سۭتی ترٛاوٕ بہٕ یہِ رُہُن یَتھ دٔگِتھ 2 چمچہٕ۔ تہٕ اَمہِ پَتہٕ رلاوہون یہِ تہِ یَتھ مسالَس سۭتۍ۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بٕڈٕ ٲلہٕ پاوڈر اَڑیُک اوٚڑ چمچہٕ۔ بٕڈٕ ٲلہٕ اگر تۄہہِ صوبتٕے چھو، سُہ تہِ ہیٚکِو تُہۍ ترٛٲیِتھ اَکھ زٕ یَتھ۔ تہٕ بیٚیہِ ترٛاوہوس آبہٕ مَگ 1۔ آبہٕ مَگ 1 ترٛٲوِتھ رلاوہون أسۍ یَتھ یہِ مسالَس سۭتۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ نُنہٕ چمچہٕ 1.5 یَتھ۔ تہٕ بیٚیہِ ترٛاوہوس وۄنۍ یِم ٲلوٕ تہٕ کُفتہٕ، وٕچھِو حظ۔ تہٕ یِم ٲلوٕ تہٕ کُفتہٕ رلٲیِتھ یَتھ مسالہٕ آبَس سۭتۍ ترٛاوٕ بہٕ پٮ۪ٹھٕ یِم نیٖلۍ مرژٕوانٛگن زٕ ژور یَتھ۔ یہِ نیٖلۍ مرژٕوانٛگن تہِ چھِ ییٚتٮ۪ن اوپشنل۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کرہون أسۍ وۄنۍ یہِ تیار، یوٚت کال یہِ رَس وۄنۍ مۄٹہِ۔ تہٕ اوٚڑ گھنٹہ گٔژھِتھ کرو أسۍ وۄنۍ یہِ چیک تہٕ سٲنۍ یِم کُفتہٕ تہٕ بیٚیہِ ٲلوٕ سیُن چھُ تیار۔ وٕچھِو حظ، رَس قطرٕ ہن تہِ تھاوہوس، تِکیٛازِ اَتھ چھُ پَتہٕ بَتَس سۭتۍ رَسَس مَزٕ لَگان۔ تہٕ یہِ والہون أسۍ بۄن، وٕچھِو حظ، ماشاء اللہ۔ تہٕ یَپٲرۍ اوٚن مےٚ یہِ شیٖشوٗ بانہٕ تہٕ ییٚتھۍ منٛز ترٛاوہون أسۍ یہِ سیُن أزیُک۔ ماشاء اللہ، زبردست۔ وٕچھِو حظ، واریاہ اَصٕل۔ اَسہِ تھوٚو اَتھ رَس قطرٕ ہن تہِ، تُہۍ ہیٚکِو یہِ خۄشِک خۄشِک تہِ بَنٲیِتھ۔ تہٕ وٕچھِو حظ، ماشاء اللہ، زبردست۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ کُفتہٕ پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاء اللہ أسۍ سَمکھو بیٚیہِ، بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیُتھ کال تھٲیزیو پَنُن خیال تُہۍ۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔